طعم الدنيا تغير، فرحة قلبي بتكبر، وبطلتك بتغير، ما أحلك يا رمضان. أنا دايما بستنى على قلبي ما أغلى، يا رب بلغنا طول ريحة طلت رمضان. رمضان ده حياتي شمعة لمماتي، يا رب دعاتي تقبلها عطول. رمضان ده رحمة من ربنا، نعمة بيحل حياتنا ويفرشها ورود. رمضان جلس إلى النبي صلى الله عليه وسلم فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه وقال: يا محمد أخبرني عن الإسلام. فقال رسول الله صلى الله عليه وسلم: الإسلام أن تشهد أن لا إله إلا الله وأن محمد رسول الله، وتقيم الصلاة، وتؤتي الزكاة، وتصوم رمضان، وتحج البيت إن استطعت إليه سبيلا. قال: صدقت. فعجبنا له يسأله ويصدقه. قال: فأخبرني عن الإيمان. قال: أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر، وتؤمن بالقدر خيره وشره. قال: صدقت. قال: أن تعبد الله فأنك تراه، فإن لم تكن تراه فإنه يراك. قال: فأخبرني عن الساعة. قال: ما المسؤول عنها بأعلم من السائل. قال: فأخبرني عن أمراتها. قال: أن تلد الحمى ربتها، وأن ترى الحفاة العالة في الشاه يتطاولون في الدنيا. ثم انطلق فلبثنا مليا. ثم قال: والله أتدري من السائل؟ قلت: الله ورسوله أعلم. قال: فإنه جبريل أتاكم يعلمكم دينكم. رواه مسلم برقم 8. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وارزقنا علما ينفعنا. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن دعاء لا يستجاب لها. ربنا زدنا علما. الحديث الثاني الأربعين النووية عميق دائم حديث يميك راويش عمر بن الخطاب رضي الله تعالى عنه عمر بن الخطاب رضي الله عنه يمن سالك دبره أمير المؤمنين خطاب يو أمبره اسمان خليفة وريم أشياء مبشرة منش يمن شاء من حديث القرابي فرماوان عمر بن خطاب رضي الله عنه الدوران كي اسس بهت
رسول کریم صلی اللہ علیہ وسلم نش. اہ دوران گو ظاہر اخ شخص یا آو اخ شخص طلع امس شخص سن حلیہ کیا ہوس شدید بیاض سیاب کہ ام سن پلو اس واضح سفید پلون اس مل ول کی بی شدید سواد شعر مس تس امس کرہن بی اس مز اس نمس کان پہچاننی اس مز اس نمس کان زاننی یعنی اگر امس پلون مل آہ تیل اس یہ مدینہ روزن وول یا اس یہ کان سفر امس سفر کورمت پتہ پیو پلون مل ام سند علامات ونان یہ مسافر تل زن اس مز اس نمس پہچانان اگر یہ آسا مسافر تیل آسان سفرک علامات امس پہ آیا سفرچ نشانی آسان امس پہ ظاہر مگر تہ اس نہیں کیازِ أمس أس پلو سفید بالکل صاف تو شفاف یمن اس داغ مس تس امس کرہن مگر اس یہ مسافر تکیازِ اس مز اس نمس کہیں زانان یہ آو اور پتہ رلے ام پنن کٹھ رسول اکرم صلی اللہ علیہ وسلم ہندن زانوے مبارکن ست اور اکس روایت من وضع یدیہ علی یدیہ علی فخذیہ کہ ام تھے پنن اس پنن رانن پہ یا رسول کریم صلی اللہ علیہ وسلم ہندن زانہ میں مبارکن پہ یہ بیوٹ با ادب با ادب بہن پاد بعد کور ام سوال سوال کیا اس سوال اس اخبرنی عن الاسلام مے ون حض اسلام کس بارس من اسلام کیا گو گو یہ اس متعلم گو یہ اس یسان زان اس باشو امس سوال یہ یسان معلوم کرن اسلام کے بارس من ام کر سوال اسلام کت حض ونان رسول اکرم صلی اللہ علیہ وسلم دیت امس جواب الاسلام ان تشہد ان لا الہ الا اللہ وأن محمد رسول الله اسلام ہسا گو یہ کہ ضد گواہی امہ کتھ ہنس کہ چھن کانہ معبود برحق لا معبود لا الہ الا اللہ اللہ تعالیٰ سن ورشن کہیں تھی معبود الہ الہک معنی معبود المألوه إله المألوه مألوه يس عبادته كرن يس اجبنا أميك ماني المعبود كهين شون معبود كهين شون عبادته لائق إلا الله الله تعالى سوري
ژٕ دِکھ گوٲہی اَمہِ کَتھِ ہٕنٛز کہِ کٕہٕنۍ چھُنہٕ معبوٗد، کٕہٕنۍ چھُنہٕ عبادتَس لایق اللہ تعالیٰ ہَس وَرٲے. گویا کہِ رسولِ اکرم صلی اللہ علیہ وسلمو فرمٲو تشریح اسلامٕچ، اور اسلامٕچ ییٚلہِ تشریح فرمٲوٕکھ اَتھ منٛز کوٚرُکھ گۄڈنیُک چیٖز ذِکر کہِ اللہ تعالیٰ سٕنٛدِ وَرٲے چھُنہٕ کٕہٕنۍ تہِ عبادتَس لایق، اللہ تعالیٰ سٕنٛدِ وَرٲے چھُنہٕ کٕہٕنۍ تہِ عبادتَس لایق، عبادت چھُ بہٕ صرف أکِس اللہ تعالیٰ ہَس، لا الہ نفی الا اللہ اثبات. اَتھ چھِ نفی تہٕ اثبات، لا الہ الا اللہ یہِ چھُ جُملہٕ، یہِ چھُ مُرکب نفی اور اثبات سۭتۍ. نفی تمام معبوٗدانہِ باطلن ہٕنٛز، تمام معبوٗدانہِ باطلا، معبوٗدانہِ باطلا اللہ تعالیٰ ہَس وَرٲے یُس تہِ معبوٗد چھُ سُہ چھُ باطل، چاہے شخص شجر و حجر ٲسِن پوٗجان، چاہے شخص ٲسِن ولی تہٕ نبیَس پوٗجان، چاہے شخص ٲسِن امیٖرَس تہٕ غریٖبَس یا بادشاہَس پوٗجان، یا یۄس تہِ پوٗجان آسہِ، یۄس تہِ پوٗجا آسہِ کَران حظ، یۄس تہِ عبادت آسہِ کَران اللہ تعالیٰ ہَس وَرٲے، یِم چھِ سٲری معبوٗدانہِ باطلا. گوٚو معبوٗدانہِ باطلاہَن نِش بَرات، معبوٗدانہِ باطلا یِم چھِ تِہنٛدِ عبادتہٕ نِش نٮ۪بر، کٕہٕنۍ چھُنہٕ معبوٗد، لا معبوٗدا بحقٍ، لا الہ لا معبوٗدا بحقٍ، معبوٗد برحق چھُنہٕ کٕہٕنۍ. معبوٗدانہِ باطلا چھُ واریاہ، اگر أسۍ حقٕچ قیاد لاگو اَتھ تیٚلہِ چھُ اَمیُک معنی کہِ معبوٗد برحق، تیٚلہِ چھُ لا الہ الا اللہُک معنی صحیح گژھان حظ. اگر أسۍ چھِ وَنان معبوٗد چھُنہٕ کٕہٕنۍ، یہِ چھُ اَپُز تیٚلہِ، تِکیٛازِ معبوٗد چھُ واریاہ، معبوٗد چھِ بے شُمار. اَتَعْبُدُونَ مِن دُونِ اللّٰهِ مَا لَا يَخْلُقُ وَهُمْ يُخْلَقُونَ، اللہ تعالیٰ وَنان کیٛاہ تُہۍ چھُو عبادت کَران اللہ تعالیٰ ہَس وَرٲے تَس ما لا يَخْلُق، یُس نہٕ پٲدٕ چھُ کَران، وَهُمْ يُخْلَقُونَ، اُلٹہٕ چھِ تِمَے یِوان پٲدٕ کَرنہٕ. تہٕ گوٚو معبوٗد برحق چھُنہٕ کٕہٕنۍ، پَتہٕ چھُ اِلا اللہ، اِلا اللہ چھُ اثبات اللہ تعالیٰ ہَس وَرٲے. بِلکُل یِہوٚے معنی چھُ اِیاکَ نَعْبُدُہُک، اِیاکَ نَعْبُد، ژے یوت چھِ أسۍ عبادت کَران حظ، اِیاکَ اِلا اللہ، اثبات اللہ تعالیٰ سٕنٛدِ عبادتُک، نعبد اے لا نعبد غیرک، یہِ چھُ سیم سُے معنی یُس ابراہیم علیہ الصلوۃ والسلامن بیان کوٚر، یُس ذِکر کوٚر پروردِگارن، اللہ تعالیٰ ہن فرمون اذ قال ابراہیم لابیہ وقومہ اننی براء مما تعبدون، بہٕ ہسا چھُس بری تِمن سارنٕے نِش یِہٕنٛز تۄہہِ عبادت چھُو کران حظ. گوٚو یہِ چھُ اثبات اور نفی، یہِ چھُ نفی اثبات. ییٚمہِ ساتہٕ أسۍ اللہ تعالیٰ ہس معبوٗد برحق وَنو، معبوٗد برحقس چھِ دلائلن ہٕنٛز ضروٗرت، کیٛاہ سا دٔلیٖل اللہ تعالیٰ چھُ معبوٗد برحق، اللہ تعالیٰ سٕنٛدِس معبوٗد برحق آسنَس چھِ دٔلیٖل
واریاہ چیٖز. قرآنِ کریٖمن کوٚر اِختیار ربوٗبیت. ربوٗبیت بنٲو دٔلیٖل اللہ تعالیٰ ہن پنٕنِس معبوٗد آسنٕچ. اللہ تعالیٰ فرماوان یا ایها الناس اعبدوا ربکم الذی خلقکم. يا ايها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. الله تعالى كران خطاب لكن لكو اعبدوا عبادت كريو عبادت كريو. عبوديتك حكم عبادتك حكم مگر كريو كاس ربكم پنس ربس زن تش زانا نس پنس ربس زن تہِ چھُ اَسہِ معلوٗم پَنُن رب. آ ہر کٲنٛسہِ معلوٗم الذی خلقکم تَس ربس ییٚمۍ تۄہہِ پٲدٕ کٔرِو ییٚمۍ پٲدٕ کٔرِو تُہۍ تُہۍ کٔمۍ کٔرِو پٲدٕ پٲدٕ کَرَن وول کُس سٲری دِنۍ جواب اللہ تعالیٰ پانَے وۄپدیو نہٕ اِنسان کیٚنٛہہ پانَے کھوٚت نہٕ زٔمیٖن بۄنہٕ کیٚنٛہہ ہیٚرٕ ووت نہٕ کیٚنٛہہ یہِ کوٚر پٲدٕ کٲنٛسہِ گۄڈٕ ٲسۍ اَتوار ماجہِ ہُنٛد شِکم اوس ماجہِ ہُنٛد شِکمہٕ برٛونٛہہ اوس یہِ وہرِتھ یہِ اوس پوٗرٕ دُنیاہَس منٛز مٮ۪وَن منٛز پھلَن منٛز باقٕے باقٕے چیٖزَن منٛز ترٛیشہِ قطرَن منٛز یہِ اوس چھٔکرٲیِتھ. پَتہٕ گوٚو یہِ جمع نُطفَس منٛز نُطفہ اوس نہٕ کُنی پَتہٕ گوٚو نُطفَتُن اَمشاج اَمہِ پَتہٕ گوٚو یہِ ماجہِ ہِنٛدِ شِکمَس منٛز اور اَمہِ پَتہٕ بَنیو یہِ. گوٚو ہر کانٛہہ چھُ وَنان آ پٲدٕ کَرَن وول چھُ اللہ تعالیٰ تَوَے وَنان رَبُ العالمیٖن الذی خلقکم تُہُنٛد سُہ رۄب ییٚمۍ تُہۍ پٲدٕ کٔرِو تُہی ووت نہٕ کیٚنٛہہ والذین من قبلکم یِم تۄہہِ برٛونٛہہ ٲسۍ تِم تہِ کٔرۍ پٲدٕ تٔمی لعلکم تتقون. عبادت یۄس کٔرِوٕ یۄس عبادت چھےٚ اَتھ کیٛاہ چھُ مقصد تاکہِ تُہۍ بٔچِو تاکہِ تُہۍ بٔچِو نارِ جہنم نِش. اگر تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز عبادت نارِ جہنم نِش بٔچِو. اگر تُہۍ کٔرِو نہٕ اللہ تعالیٰ سٕنٛز عبادت نارِ جہنم نِش بٔچِو نہٕ تُہۍ کیٚنٛہہ. کیٛازِ یہِ رۄبَن بَنٲو کایِنات کایِناتُک بَناونُک مقصد چھُ عبادت. اَمہِ پَتہٕ کوٚر اللہ تعالیٰ ہن بیٚیہِ بیان حظ الذی جعل لکم الارض فراشا ییٚمۍ زٔمیٖن بَنٲو فراش والسماء بناء آسمان بَنووُن چھت وانزل من السماء ماء فاخرج به من الثمرات رزقا لکم فلا تجعلوا لله اندادا. ییٚلہِ یہِ کَتھ چھِ اللہ تعالیٰ چھُ روٗد ترٛاوان پَتہٕ اَمہِ روٗد کہِ ذٔریعہِ پھل فروٗٹ تہِ اُگاوان آسمان بَنوو تٔمی زٔمیٖن بَنوو تٔمی فرش تہِ بَنوو تٔمی چھت تہِ بَنوو تٔمی اَمی کَرنو پٲدٕ فلا تجعلوا لله اندادا بس مہ ٹھہرٲیِو اللہ تعالیٰ شریٖک. قرآنِ کریٖمُک گۄڈنیُک حُکُم تہٕ گۄڈنِچ نہی چھِ یَتھ آیہِ کریٖمَس منٛز گۄڈنیُک حُکُم قرآنِ کریٖمَس منٛز یا ایها الناس اعبدوا ایاک نعبدوس منٛز چھُ اظہار اظہار عبادت فعل گۄڈنیُک فعل قرآنِ کریٖمُک قرآنِ کریٖمَس منٛز وارِد گۄڈنیُک فعل ایاک نعبد الحمدللہ رب العالمین اَتھ منٛز نہٕ کٕہٕنۍ فعل الرحمٰن الرحیٖم کٕہٕنۍ فعل مالک یوم الدین کٕہٕنۍ فعل ایاک نعبد ایاک مفعول مقدم اَمہِ پَتہٕ نعبدو نعبدو فعل قرآنِ کریٖمُک گۄڈنیُک فعل عبادت اور قرآنِ کریٖمُک گۄڈنیُک حُکُم عبادتُک حُکُم اور قرآنِ کریٖمٕچ گۄڈنِچ نفی
شرك نكرون فلا تجعلوا لله اندادا. اللهم ابن كثير رحمه الله عليه فرمان هز الخالق لهذه الاشياء هو المستحق للعباده. يم يم چيز بنا سوش عبادتك مستحق تذكر عبادت. علماء كرام بيان فرمان ات آیت کریمس من رب العالمین توحید ربوبیت دلیل بنامس توحید عبودیت اچ میں عبادت کریو سا کیا جی بشو خالقم ربوبیت چھ جامع ژون صفاتن. اگر کہا من توحید ربوبیت کیا سکو یہ چھ جامع ژون صفاتن. گوڈنک صفت چھ خلق دوم صفت چھ رزق تریم صفت چھ ملک ژورم صفت چھ تدبیر. اللہ تعالیٰ چھ خالق اللہ تعالیٰ چھ رزق اللہ تعالیٰ چھ مالک اللہ تعالیٰ چھ مدبر. امہ علاوہ یم تہ ربوبیت سۭتۍ اللہ تعالیٰ سند پروردگار آسن سۭتۍ صفات چھ تعلق تھاوان یم سٲری چھ تابع یمنی ژۄن. توے چھ علماء کران بیان حظ توحید ربوبیت لب لباب چھ یم ژور چیز یم تہ صفات چھ اللہ تعالیٰ سند یم صفات زن تعلق چھ تھاوان ربوبیت سۭتۍ تم چھ امہ نیبر نیرنی گو یم چھ جمع. اس ربوبیت چھ یتھے پاٹھ چھ توحید الاسماء والصفات توحید الاسماء والصفات تہ اور توحید ربوبیت تہ یم چھ دونوے بطور دلائل اللہ تعالیٰ ہن کت کرمت توحید عبودیت گو توحید الوہیت اس چھ یہ چھ اصل. وہ یم ساتن أش ونو اشہد ان لا الہ الا اللہ أش چھ گواہی دیوان کہ چھن کانہہ معبود برحق اللہ تعالیٰ سے ورائے ات من یم سری چیز کس سم معبود برحق یس صفات یم چھ یس ناو یم چھ یس وجود مبارک چھ یہ کیا سا تہ چھ اللہ تعالیٰ سن چاہے اسما ٲسن صفات ٲسن یا افعال ٲسن یہ کیا سا تہ آس یس یم سری چیز چھ سوی معبود سوی چھ بھی معبود. یہ نا کہ امہ برو اللہ تعالیٰ تس پہ مان یت پہ ثابت چھ قرآن کریمس مز اللہ تعالیٰ تس پہ تسلیم کرن یت پہ ثابت چھ رسول کریم صلی اللہ علیہ وسلم ہند دہانی مبارک. اللہ تعالیٰ سنز عبادت تم انداز یم انداز ربن وون تم انداز تیس پاٹ اس پاٹ رسول کریم صلی اللہ علیہ وسلم بیان کر اس بنو اللہ تعالیٰ شو حکم دیوان عبادتک عبادت چھن صرف اکھ چیز عبادت چھ وسیع ترین مفہوم وسیع ترین مضمون. عبادت یس چھ یمک اس خلاصہ چھ سہ نیران کہ یہ بندہ ہمیشہ تابع تو فرما بردار تو عاجز تو انکسار روزن منکسر روزن اللہ تعالیٰ برٹھ کن. اس لفظ عبدیت چھ لفظ عبدیت چھ یس سی مانس جمع کران انسان چاہے قولی ونین فعل ونین یہ کیسا کری یہ سوری یمک اس مین اس مقصد گھ سہ پروردگار. العبادت اسم جامع لكل ما يحبه الله ويرضاه من الاقوال والاعمال الظاهره والباطنه شي جامع ترین تعریف امیچ گو عبادت یس چھ عبادتک یس مین مقصد چھ سہ چھ الذل تابع داری سان فرما برداری سان محبت سان محبت سان اللہ تعالیٰ کن جکن بس تہ کام کر بہ یہ سات یہ ون تر گھ مین مقصد آن رب سند خطر
تو ونو اس کہ اللہ تعالیٰ سن وجودی مبارک اللہ تعالیٰ کیا کرمش تسلیم تس پہ اس پہ رب العالمین پان کور پن تعارف یا اس پہ رب العالمین تعارف دت رسول کریم صلی اللہ علیہ وسلم تیز کائنات من یوت زیادہ زانی اللہ تعالیٰ پنس پانس یا رسول اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ تیوت زان وول کائنات من کہیں تو گو کہ اللہ لا الہ الا اللہ یہ تمو ساروی شروط و سان یم شروط امک اس گھر امچ معنی تی خبر آنی ات کیا معنی اس گھر یہ تصدیق آن ات پہ اس گھر یقین تن اس گھر ات من تردد آن استقبار آن وغیرہ یہ شروط لا الہ الا اللہ تمو ساروی شروط و سان لا الہ الا اللہ ون اور یہ کور بیان رسول کریم صلی اللہ علیہ وسلم و جبریل امین امس سائلس فرموس الاسلام ان تشهد ان لا الہ الا اللہ اسلام ہسا گو یہ کہ ژٕ دِ گواہی کہ چھُن کانٛہہ معبود برحق اللہ تعالیٰ سورُے گویا کہ اللہ تعالیٰ مانُن اللہ تعالیٰ سٕنٛدِ وحدانیت یہِ گوٲہی دِنۍ یۄس چھِ یہِ چھُ اکھ الوہیتس شٲمِل ربوبیتس شٲمِل اسماء و صفاتن شٲمِل اللہ تعالیٰ سٕنٛدِ افعالن شٲمِل یہِ کینٛژھا یِم صفات اللہ تعالیٰ سٕنٛدِ والد چھِ تِمن صفاتن شٲمِل اتھ منٛز نہٕ تعطیٖل یعنی اللہ تعالیٰ سٕنٛدۍ صفات یِم چھِ یتھ منٛز نہٕ کہِ نہ سا یہِ چھُ فلٲں یِتھ پٲٹھۍ سٲنۍ اتھٕ چھِ یِتھے پٲٹھۍ چھِ رۄبس یِتھ پٲٹھۍ أسۍ چھِ کلام کران یِتھے پٲٹھۍ چھِ رۄب تہِ کران کلام امہِ نِش چھُ بری لیسا کمس یہِ چھُ شیء وہو السمیع البصیر تو یِم لا الہ الا اللہ مسٲیل چھِ تِم سٲری مسٲیل چھِ اتھ منٛز شٲمِل حظ گوٚو رسول کریم صلی اللہ علیہ وسلم فرماوان أمِس جواب یہِ ہسا گوٚو اسلام ژٕ دِکھ گوٲہی کہِ چھُنہٕ کانٛہہ معبوٗد اللہ تعالیٰ ہس ورٲے بیٚیہِ دِکھ گوٲہی کہِ محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسول محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسول امِچ گوٲہی دِنۍ چھِ واجب رَبن ووٚن اِنا ارسلنا الیکم رسولا اسہِ ہسا سوٗز تۄہہِ کُن رسول ربن کوٚر خطاب رسول اکرم صلی اللہ علیہ وسلمس وما ارسلناک الا بالحق بشیرا ونذیرا اسہِ نہ حظ سوٗزوٕ نہٕ تۄہہِ مگر اسہِ سوٗزوٕ تۄہہِ حق ہٮ۪تھ بشیٖر بنٲوِتھ بے نظیٖر بنٲوِتھ رسول اکرم صلی اللہ علیہ وسلم محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سُنٛد رسول مانُن یتھ چھِ امیُک جامع چھِ ژور چیٖز یعنی رسول کار مانن بہٕ میون دعوا کار گژھِ پوٚز کہِ محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسول اتھ منٛز چھُ گۄڈنیُک چیٖز یِوان تصدیٖقُہُ فیٖما اخبر ییٚمِچ خبر دِژ رسول کریم صلی اللہ علیہ وسلمو یہِ کینٛژھا ووٚنُکھ تتھ منٛز تصدیٖق کرٕنۍ کہِ رسول کریم صلی اللہ علیہ وسلمو نہ سا ووٚن نہٕ پننہِ طرفہٕ کینٛہہ رسول اکرم صلی اللہ علیہ وسلمو یہِ کینٛژھا ووٚن تہِ سورُے سُہ اوس من جانب اللہ وما ينطق عن الهوى إن هو إلا وحي يوحى ولو تقول علينا بعض الأقاويل لأخذنا منه باليمين ثم لقطعنا منه الوتين فما منكم من أحد عنه حاجزين أم يقولون افتراه بل هو الحق من ربك لكون يسوع محمد صلى الله عليه وسلم غدان پانے پچھو اس بولنا نا يشو حق رب سنتر لِتُن دِ قوم تاکہِ تُہۍ کھوژنٲیِوُن سُہ قوم ما اُنزِر آباؤُہُم ما اتاہُم من نذیر من قبلک یِمن تۄہہِ برونٛہہ کانٛہہ نذیٖر چھُنہٕ آمتُے حظ گوٚو رسول اکرم صلی اللہ علیہ وسلم رسول مانُن اتھ منٛز چھُ گۄڈنیُک چیٖز یہِ کینٛژھا خبر دِن پیغمبر برحق صلی اللہ علیہ وسلم تہِ ہسا چھُ پوٚز رسول اللہ صلی اللہ علیہ وسلم دِژ اسہِ خبر واریاہ رب کیاہ گوٚو فرشت کیاہ گٔے کِتاب کیٛاہ گٔے ایٖمان کیٛاہ گوٚو باقٕے چیٖز کیٛاہ گٔے ما کُنتا تدری مل کِتابہٕ ولل ایٖمان رب کران بیان رسول اکرم صلی اللہ علیہ وسلمن فرماوان تۄہہِ نہ حظ ٲسوٕ نہٕ خبرٕے کِتاب کیٛاہ گٔے تۄہہِ ٲسوٕ نہٕ خبرٕے ایٖمان کیٛاہ گوٚو یہِ حظ ووٚنوٕ اَسہِ گوٚو رسول کریم صلی اللہ علیہ وسلمو یہِ کینٛژھا ووٚن یہِ کینٛژھا
چاہے دنیاوی زندگی متعلق ٲسِن یا آخرت کِس زندگی متعلق ٲسِن، عذابی قبر ٲسِن، میدانِ محشر ٲسِن، میدانِ محشر بعد جنت تہٕ جہنمُک مسلہٕ ٲسِن، حِساب کِتاب ٲسِن، میٖزان ٲسِن، پُل صِراط ٲسِن، یہِ کیٛاہ سَتھ یہِ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، چاہے غٲب ٲسِن چاہے حٲضِر ٲسِن، یہِ کیٛاہ سَتھ یہِ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم فیٖما اخبر، یہِ کیٛاہ سا خبر دِژ پیغمبر کریم صلی اللہ علیہ وسلمو، تَتھ منٛز تصدیٖق، تَتھ منٛز نہٕ شکوٗک شُبہ کیٚنٛہہ، یہِ چھُ گۄڈنیُک نقطہٕ یِوان محمد صلی اللہ علیہ وسلمَس اللہ تعالیٰ سُنٛد رسول ماننَس منٛز، تصدیٖقہُ فیٖما اخبر، طاعتہُ فیٖما امر، ییٚمیُک حُکُم دیُت رسول کریم صلی اللہ علیہ وسلمو، ییٚمیُک حُکُم دِتُکھ، اَتھ حُکمَس منٛز اعتعاد کَرٕنۍ رسول کریم صلی اللہ علیہ وسلمَس، یُتُے یوت چھُنہٕ کٲفی وَنُن کینٛہہ رسول کریم صلی اللہ علیہ وسلمو چھُ یِتھ پٲٹھۍ فرمومُت، بلکہِ اَپناوو ییٚلہِ أسۍ یِمو ماننہٕ تیٚلے اہن سا أمۍ کٔر اعتعاد رسول کریم صلی اللہ علیہ وسلمَس، صرف وَننَس سۭتۍ یوت نہٕ کینٛہہ، ہے اہن حظ یہِ چھُ فرمومُت، اَپناوان کیٛاہ چھُنہٕ، گوٚو اَپناوُن چھُ، گوٚو یہِ رسول اللہ صلی اللہ علیہ وسلمو حُکُم دیُت سُہ حُکُم اَپناوو، ییٖژاہ طاقت آسہِ، طاقتہٕ نٮ۪بر نہٕ کیٚنٛہہ، اعتاد بیٚیہِ تَمہِ چیٖزٕ نِش دوٗر روزُن، اما نہا عنہُ وزجر والاجتناب اما نہا عنہُ وزجر، بچُن تَمہِ چیٖزٕ نِش ییٚمہِ نِش مناہ کوٚر رسول کریم صلی اللہ علیہ وسلم، ییٚمہِ نِش ڈانٛٹ کٔرٕکھ ہے اَتھ قریٖب کٔرۍزیو نہٕ، یہِ نہ سا کٔرۍزیو نہٕ کیٚنٛہہ، تَمہِ نِش بَچُن، یہِ چھُ ترٛیِم نُقطہٕ یُس زَنہٕ محمد الرسول اللہ صلی اللہ علیہ وسلم ہِنٛدِس رِسالتَس پٮ۪ٹھ رِسالت ماننَس منٛز شٲمِل چھُ حظ، ژوٗرِم چیٖز چھُ وَ اللہ یُعبد اللہ بِما شرع، کہِ اللہ تعالیٰ سٕنٛز عبادت یی نہٕ کَرنہٕ مگر تِتھ پٲٹھۍ یِتھ پٲٹھۍ رسول کریٖم صلی اللہ علیہ وسلمو بیان کٔر، چوٗنٛکہِ عبادت چھُ صرف حق اللہ تعالیٰ سُنٛد، عبادت چھُ صرف تہٕ صرف حق اللہ تعالیٰ سُنٛد، عبادت چھُنہٕ حق محمد الرسول اللہ صلی اللہ علیہ وسلم سُنٛد کیٚنٛہہ، عبادت چھُنہٕ حق کٲنٛسہِ ولی سُنٛد کانٛہہ، کٲنٛسہِ پیغمبر سُنٛد کیٚنٛہہ، کٲنٛسہِ فرشتہٕ سُنٛد، یۄس یہِ عبادت چھِ یہِ چھِ صرف تہٕ صرف حق اللہ تعالیٰ سٕنٛز، یُس یہِ اللہ تعالیٰ سٕنٛز عبادت چھِ اللہ تعالیٰ سٕنٛدِ عبادتُک طٔریٖقہٕ ہیٚچھنو رسول کریٖم صلی اللہ علیہ وسلم، گوٚو عبادت کَرو أسۍ مگر عبادت کَرو أسۍ تِتھ پٲٹھۍ یِتھ پٲٹھۍ رسول اکرم صلی اللہ علیہ وسلمو بیان کوٚر، رسول اکرم صلی اللہ علیہ وسلمو یہِ بیان کوٚر تِتھ پٲٹھۍ اگر عبادت أسۍ کَرو یہِ چھِ عبادت مقبوٗل، اگر أسۍ کَرو نہٕ یہِ چھِ عبادت مردوٗد، من احدث فی امرنا هذا ما لیس منہ فهو رد، گوٚو عبادت کَرو أسۍ مگر طٔریٖقہٕ گژھِ آسُن رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد، تَوَے چھُ علماء وَنان حظ عبادتَس منٛز چھِ زٕ چیٖز بُنیاد، اَکھ چیٖز گوٚو الاخلاص، بیٛاکھ چیٖز گوٚو الموافقہ، اخلاص گوٚو یۄس تہِ عبادت أسۍ انجام دِمو سُہ گژھِ آسٕنۍ للہ، اور دوٚیِم چیٖز موافقہ، موافقہ گوٚو رسول کریٖم صلی اللہ علیہ وسلمَس مُطابق گژھِ آسٕنۍ یہِ کٲم، کیٛازِ کایناتَس منٛز چھُنہٕ کٕہٕنۍ تہِ سُہ شخص یُس عبادت کَران اوس مگر رسول اکرم صلی اللہ علیہ وسلمَن برٛونٛہہ اوس عبادت کَرنَس منٛز، رسول اکرم صلی اللہ علیہ وسلمَس ہیوٗ عبادت گُزار چھُنہٕ کایناتَس منٛز آمتُے کانٛہہ، اگر کانٛہہ شخص چھُ وَنان بہٕ حظ کَرٕ عبادت مگر بہٕ کَرٕ پَنٕنۍ پٲٹھۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طٔریٖقُک چھُنہٕ خیال تھاوان کیٚنٛہہ، أمۍ سٕنٛز یہِ عبادت چھِ مردوٗد، یہِ عبادت چھِ رد، گویا کہِ اَسہِ چھُ ضروٗری ییٚمہِ ساتہٕ أسۍ وَنو محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسول، اَسہِ چھُ یِمَن چیٖزَن ہُنٛد خیال تھاوُن حظ، کینٛژھو علماو چھُ جمع کوٚرمُت کہِ رسول اکرم صلی اللہ علیہ وسلم ہُنٛد ایٖمان کیٛاہ چھُ، رسول کریٖم صلی اللہ علیہ وسلم مانُن کیٛاہ گوٚو، گۄڈنیُک چیٖز چھُ یِوان اَتھ منٛز ایٖمان، ایٖمان بِ رسول، لِتُؤْمِنُوا بِاللّٰهِ وَرَسُولِهِ وَتُعَزِّرُوهُ وَتُوَقِّرُوهُ، ایٖمان اَنُن بذاتِ محمد الرسول صلی اللہ علیہ وسلم، دوٚیِم چھِ اَنان تِم یِتھ پٲٹھۍ یَتھ اصوٗلَس منٛز آو بیان کَرنہٕ، دوٚیِم چھِ اَنان محبت رسول اکرم صلی اللہ علیہ وسلم، رسول کریٖم صلی اللہ علیہ وسلم سۭتۍ محبت آسُن، رسول اکرم صلی اللہ علیہ وسلم ہُنٛد محبت یُس چھُ یہِ کَتہِ نَنہِ اَسہِ، یہِ تَرِ اَسہِ ییٚلہِ اطاعت کَرو أسۍ رسول اکرم صلی اللہ علیہ وسلم،
گویا کہ گۄڈنیُک چیٖز ایمان، دوٚیِم چیٖز محبت، ترٛیِم چیٖز اطاعت، اور ژوٗرِم چیٖز چھُ پَتہٕ توقیٖر یِوان حظ، عزت احترام رسول اکرم صلی اللہ علیہ وسلم. رسول اکرم صلی اللہ علیہ وسلم ٲسۍ نہٕ عام اِنسان کینٛہہ، تِم ٲسۍ پیغمبر، ٲسۍ تِم اِنسان مگر اِنسانَن منٛز تَتھ مقامَس پٮ۪ٹھ یَتھ مقامَس پٮ۪ٹھ قیامت کِس صُبحَس تانۍ کٕہٕنۍ یی نہٕ. اَمہِ برونٛہہ چھِ واریاہ پیغمبر گُزرٲمٕتۍ مگر اَمہِ پَتہٕ یی نہٕ کٕہٕنۍ. اور بیٚیہِ بَکثرت دروٗد سوزُن بذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ تہِ چھُ حق رسول اکرم صلی اللہ علیہ وسلم. اَتھ خٲطرٕ چھِ بہتریٖن کِتاب حقوٗقِ مُصطفیٰ قاضی ایاز، یا یِتھَے پٲٹھۍ چھِ بیٚیہِ تہِ کینٛہہ علما لیکھان حظ اَتھ منٛز کِتاب. حال حالٕے چھُ محمد بِن خلیفہ سون اُستاد حظ، محمد بِن خلیفہ تمیٖمی، تِمو تہِ چھِ لیچھمٕژ کِتاب حظ، تَتھ منٛز چھِ تِمو بیان کٔرمٕتۍ رسول اکرم صلی اللہ علیہ وسلمَن ہِنٛدۍ حقوٗق کیٛاہ سا چھِ. کِتاب چھِ عربی پٲٹھۍ، بہتریٖن کِتاب جامع، یۄس زَن یہِ چھِ وَنان کہِ حقوٗق کیٛاہ چھِ. گوٚو یِم حقوٗق چھِ، یہِ تقاضہٕ چھُ رِسالتُک، یہِ رِسالتُک تقاضہٕ پوٗرٕ کَرو أسۍ گویا کہِ اَسہِ ووٚن اَشَدُ اَنَّ مُحَمَّدَن رسول اللہ. اور رسول اکرم صلی اللہ علیہ وسلم یُس بیان کوٚر أمِس شخصَس، أمِس ووٚنُکھ کہِ اَکھ حظ اَنَکھ ژٕ اَن تَشَد اللہ الہ الا اللہ، ژٕ دِ گوٲہی کہِ کٕہٕنۍ چھُنہٕ معبوٗد برحق اللہ تعالیٰ ہَس وَرٲے، اور بیٚیہِ یہِ کہِ محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد رسول. یِم زٕ چیٖز کٔرِکھ بیان حظ. اور اَمہِ پَتہٕ فرمووُکھ أمِس و تُقیٖم الصلاۃ، بیٚیہِ کَرَکھ ژٕ نٮ۪ماز قٲیِم، تُقیٖم الصلاۃ، نٮ۪ماز کَرَکھ قٲیِم. نٮ۪مازِ ہُنٛد قٲیِم کَرُن یُس چھُ، نٮ۪ماز قٲیِم کَرُن کیٛاہ چھُ؟ نٮ۪ماز قٲیِم کَرُن چھُ کہِ نٮ۪مازِ ہِنٛدۍ یِم اَرکان چھِ، نٮ۪مازِ ہِنٛدۍ اَرکان تہٕ وجبات کَرو أسۍ پوٗرٕ. اَسہِ کوٗتاہ ٹایم؟ اِنشاء اللہ یہِ کَرو تیٚلہِ مؤخر، یہِ پَرو آیندہ. نٮ۪ماز، زکات اور رمضان. تہٕ گوٚو کہِ یُس یہِ حدیث عمر چھُ، اَتھ منٛز گۄڈنیُک یُس سوال چھُ، اَتھ سوالَس منٛز اَتھ یُس جواب دیُت رسول کریٖم صلی اللہ علیہ وسلمو، سُہ فرمووُکھ الاسلام ان تشهد ان لا الہ الا اللہ وان محمد رسول اللہ. یِم چھِ دۄنوَے چیٖز، یِم چھِ بُنیاد. اَمہِ بعد یِم اعمال چھِ، یِم سٲری اعمال یِہُنٛد چھُ تعلُق یَتھ سۭتۍ، یِمن دۄن سۭتۍ. نٮ۪ماز چھُ شخص پَران حظ، روزٕ چھُ تھاوان حظ شخص، زکات چھُ دِوان حظ، حج چھُ کَران. یِم چھِ اعمال، مگر یِمن اعمالن چھُ ضروٗری گۄڈنِکۍ زٕ چیٖز، یعنی یِمن چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ بیٚیہِ رسول اکرم صلی اللہ علیہ وسلمن ہِنٛدِ موافقت مُطابق انجام دیُن ضروٗری. تو یِم دۄنوَے چیٖز یِم چھِ بُنیاد حظ. علماء چھِ بیان کران حظ اصل الاصول چھُ یِہوے اللہ تعالیٰ سٕنٛز وحدانیت، اللہ تعالیٰ سٕنٛز عبادت، اللہ تعالیٰ سُنٛد کُنِر، اللہ تعالیٰ سٕنٛز الوٗحیت، اللہ تعالیٰ سٕنٛدِ الوٗحیتُک بیان. اللہ تعالیٰ چھُ تمام یِم تہِ مسٲیِل چھِ، یِمن مسٲیلن منٛز یُس اصل اصوٗل چھُ، سُہ چھُ اللہ تعالیٰ سُنٛد تعارُف. پنُن تعارُف دِنہٕ خٲطرٕ سوٗزۍ رب العالمیٖنن انبیاء کرام علیہ الصلوۃ والسلام. پنُن تعارُف دِنہٕ خٲطرٕ کَرِ اللہ تعالیٰ ہن کِتابہِ نٲزِل. پنُن تعارُف دِنہٕ خٲطرٕ سوٗزۍ اللہ تعالیٰ ہن فرشتہٕ یِمن پیغمبرن پٮ۪ٹھ. پنُن تعارُف دِنہٕ خٲطرٕ ووٚن رب العالمیٖنن پیغام آخرتُک کہِ یُس شخص میٲنۍ عبادت کَرِ نہٕ ٲخرت چھِ یِنہٕ واجِنۍ. اگر چھُو نہٕ یقیٖن وقت خلقکم اتوارا ولقد علم تم النشأة الأولى فلولا تذكرون، یہِ چھُ عظیٖم چیلنج. اللہ تعالیٰ وَنان اللہ تعالیٰ تۄہہِ پٲدٕ چھِو کٔرمٕتۍ گۄڈنِچ لَٹہِ، فلولا تذكرون، یاد کیٛازِ چھُو نہٕ؟ گوٚو سُے پروردِگار ییٚمۍ گۄڈنِچ لَٹہِ پٲدٕ کٔرِو، سُے چھُو پروردِگار، سُے چھُو وَنان آیندُک پروگرام کیٛاہ چھُ. زندگی گژھِ ختم، پَتہٕ گژھِ برزخی زندگی شروٗع، برزخی زندگی گژھِ شروٗع، پَتہٕ گژھِ قیامت، قیامت گژھِ قٲیِم، پَتہٕ چھُو رب العالمیٖنَس برونٛٹھ کَنہِ گژھُن. لہذا یِتھ پٲٹھۍ یِم مراحل تۄہہِ یاد چھِو نہ، وۄنۍ چھُو بہتر تُہٕنٛدِ خٲطرٕ تصدیٖق کٔرِو، وۄنۍ چھُو بہتر تُہٕنٛدِ خٲطرٕ تُہۍ أنِو ایٖمان اللہ تعالیٰ ہَس پٮ۪ٹھ. تہٕ یہِ چھُ اَصٕل اصوٗل حظ. تمام ایٖمانٕچ بُنیاد چھِ اللہ تعالیٰ، پیغمبر، فرشتہٕ، کِتابہٕ، آخرت، تقدیٖر، یِم سٲری مسٲیِل چھِ، یِم چھِ تابے اللہ تعالیٰ سٕنٛدِس ایٖمانَس. تو یِمن اَمیُک چیٖز چیٖزُک تعلُق چھُ گۄڈنِکِس اَتھ جُملَس سۭتۍ اَشہدُ اللہ الہ الا اللہ.
أن بتشو وضاحت كرن وول جناب محمد الرسول الله صلى الله عليه وسلم لا داعي وأشهد أن محمدا رسول الله هذا وصلى الله وسلم على خير خلق محمد وعلى آله وأصحابه أجمعين سبحانك اللهم وبحمدك نشهد أن لا إله إلا الله نستغفرك ونتوب إليك